بہٕ چھُس آمُت فتح کدل لال دین مسجد۔ مےٚ چھُ ناو عبدالعزیز۔ گوٚو سٮ۪ٹھاہ وقت حظ یَتھ فنَس سۭتۍ۔ معنی یَنہٕ بہٕ ماجہِ چھُس زامُت، تَنہٕ چھُ ووت مےٚ یَتھ فنَس سۭتۍ حظ۔ مگر کیٛازِ بہٕ اوسُس زیادٕ حظ بوزان غلام محمد صوٗفی صٲبنٕے۔ کیٛازِ یہِ اوس سُہ فنکار حظ، کٕہٕنۍ وۄتھِ نہٕ دوٚیِم حظ ییٚتہِ۔ کیٛازِ بہٕ کوتاہ وَنہو تۄہہِ أمۍ سُنٛد حظ۔ یہِ اوس سۄ ہستی حظ، نہ ٲس أمِس راتَس آسان فُرصت نہ دۄہَس۔ سُہ اَکہِ دۄہَن اوسُس بہٕ أمِس سۭتۍ، یہِ اوس أکِس جایہِ راتَس گٮ۪وان۔ پَتہٕ ووت گَرٕ، اَتہِ کوٚرُن نیٚدرِ گٲنٛٹہٕ کھنٛڈ، اوس پَتہٕ گٮ۪وُن دۄہلہِ۔ پَتہٕ اوس مےٚ أکِس جایہِ رٔٹمٕژ أکۍ سَے۔ تور آو یہِ 11 بَجہِ رٲژ نِش، توٚتام ٲس تَتہِ لَڑٲے، تِمو ژھٕنُس بہٕ، ہے، یہِ کَتہِ چھُے؟ مطلب، ییٖژاہ ٲس أمِس منٛگ، مگر أمِس ٲس وجہ اوس منٛگ، أمۍ سُنٛد ٲس اَکھ چیٖز اوس، یہِ اوس نرم طبیعتُک اِنسان، یہِ اوس نہٕ جُکاو دُکاو کَران کِہیٖنۍ۔ یِم وٕنکیٚنَس گٮ۪وَن وٲلۍ چھِ نا، یِم چھِ، حالانکہِ یِمَن چھِ بِچارَن عیال أتھۍ پٮ۪ٹھ، یِم چھِ کَران گۄڈٕ چوکا، مگر یہِ اوس سُے ہستی حظ۔ بہٕ چھُسو تۄہہِ دعویٰ سان وَنان، خۄدا سٕنٛدِ کُنرُک قسم سبحان، 50 ؤری گٔے حظ، مےٚ اوس بَچَس حظ ختنہٕ کَرُن، پَتہٕ کٔر مےٚ کٲم حظ، مےٚ دِژ بیٚیِس دوستَس، دوٚپمَس، ہے، أمِس دِ سَے۔ دوٚپُن، ہے، 300 ہا مٔنٛگنے۔ راتَس مٔنٛگِن 300 تَمہِ ساتہٕ۔ پَتہٕ ییٚلہِ أمِس بہٕ وٕچھُس صُبحَس، ییٚلہِ مےٚ أمِس پونٛسہٕ دِتۍ، أمۍ دِژ مےٚ 50 رۄپیہِ واپَس۔ دوٚپُن، یہِ کیٛاہ فنٛد کوٚرُتھ؟ مےٚ دوٚپُس، مےٚ دوٚپ، ژٕ وَن، ژٕ رَٹکھٕے نہٕ مےٚ پونٛسہٕ۔ یعنی ییٖژاہ نرمی ٲس أمِس منٛز حظ۔ تۄہہِ بہٕ کیٛاہ ہٮ۪کَے ژےٚ ؤنِتھ حظ کہِ مےٚ دیُت پرٛٮ۪تھ کُنہِ حظ۔ بیٚیہِ بہٕ وَنَے، یُس یِتھ کٔنۍ أمِس توٚگ نا، یہِ ہسا یہِ وَنُن بٲتھ حظ، تِتھ کٔنۍ اوس تِم تصور اوس اَتھ دِوان حظ یہِ۔ دوٚیِم کَتھ، یِم وٕنکیٚنَس تہِ کینٛہہ تہِ گٮ۪وَن وٲلۍ چھِ، یِم چھِ أمۍ سٕے پٮ۪ٹھ پَکان حظ۔ مگر بہٕ چھُس وٕنکیٚنَس حظ بَڑٕ شُکُر گُزار، یِمو یہِ پروگرام ییٚتہِ بَنوو۔ یِمو بَنوو اوترٕ حظ یہِ دۄن جایَن، أکِس جایہِ تہِ تہٕ آز تہِ۔ مگر بہٕ چھُسے ژےٚ دعویٰ سان وَنان، ییٚتہِ گٔے واریاہ پروگرام، مگر ییٖتۍ لُکھ آے نہٕ کُنہِ، ییٖتۍ غلام محمد صوٗفی صٲبَس آے۔ ییٚتہِ بیٚیہِ کانٛہہ تِژھ پالٹی آیہِ نہٕ کُنہِ جایہِ، ییٖژ یور آے۔ ییٚتہِ چھِ وٕنکیٚنَس حظ 40 پالٹی چھِ ٹیگور ہالَس منٛز۔ یعنی 5 5 10 10 مِنَٹ دِکھ سارنٕے، یعنی کہِ یوٗت لوٚرُکھ أمِس جنت گارَس لور۔ مگر حقیٖقتَس چھُ شوٗبہِ پٔتۍ پٲٹھۍ أمِس حظ لور۔ کیٛازِ یہِ چھُ ٹیگور ہال چھُ سورُے حظ بٔرِتھ۔ لُکو ترٛوو کارٕبار، دوٚپُکھ، ہے نہ، اَسہِ چھُ أمِس صوٗفی صٲبُن دۄہ۔ یہِ چھُ، مگر یہِ چھُ اللہ تعالیٰ ہن اوس أمِس سٮ۪ٹھاہ عزت دیُتمُت۔ حالانکہِ وٕنکیٚنَس بہٕ کیٛاہ وَنَے حظ، بہٕ چھُسے وَنان، أمِس اوس مٔنٛزۍ بٲتھ ژَلان حظ ٲسہٕ منٛز یہِ۔ پَتہٕ اوس مےٚ یہِ وَنان، ہے، مےٚ نہ تَران فِکرِ۔ ژےٚ توٚر، یعنی یِم أڑۍ، یِم ییٚتہِ گٮ۪وَن وٲلۍ چھِ، تِمَن چھَنہٕ پَتہٕے اَڑٮ۪ن شاعرَن ہُنٛد۔ مگر أمِس چھےٚ سٲرٕے پَتہ، یُتھ فنکار اوس حظ یہِ۔ بہٕ کوتاہ وَنَے ژےٚ، ژٕ کوتاہ بوٗزِو۔ بیٚیہِ اوس ساروی کھۄتہٕ نرمی۔ أمِس یی وَنان ٲسۍ، تی اوس یہِ وَنان۔ دَپان اوس، ہے، یِتھ کٔنۍ بٲتھ۔ مےٚ اوس یہِ مٔنٛزۍ وَنان، ہتا، بہٕ حظ چھُس اَصٕل پٲٹھۍ، ژٕ چھُکھ وَنان بدل بٲتھ۔ مگر پَران اوس یہِ۔ بیٚیہِ اوس نہٕ أمِس کِتاب وِتاب ٲس کٕہٕنۍ۔ یہِ اوس بیٚیہِ سٮ۪ٹھاہ نرم طبیعتُک۔ مگر بہٕ چھُس وۄنۍ شُکُر گُزار، ییٚتہِ بَنووُکھ یہِ بَڑٕ بہتریٖن پٲٹھۍ حظ یہِ دۄہ۔ حمد خۄدایَس کُن۔ سلام۔